امام حسن مجتبیٰ سٕنٛدِس کَنہِ۔ امام حسین چھُ کھوورِ طرفہٕ، سارِ مُبارکَس نِش چھُ جناب عباس۔ پایَن مُبارکَن پٮ۪ٹھ چھِ زٕ کورِ، زٕ کورِ وصیت کران۔ دَپان، زَپَس منٛز چھُ مُژراوٕنۍ تسلیم کرٕنۍ وَتھ۔ دٔچھُن کُن ترٛٲوٕن نظر، امام حسن مجتبیٰ دِتُن دَہانَس میٖج۔ کھووُر کُن ترٛٲوٕن نظر، حسینَس دِتُن حلقَس میٖج۔ جناب زینب ٲس دانا کوٗر۔ عرض کوٚرُن، بابا، مےٚ وَن، اگر ژٕ امام حسن مجتبیٰ دَہانَس میٖج دِتُکھ، حسینَس کیٛازِ دِتُکھ حلقَس؟ عرض کران زینب، ییٚمِس زِٹھِس بٲیِس یِیہِ زہرِ الماس دِنہٕ مےٚ پتہٕ، یُس 172 پرکار کرٮ۪س جگرِ مُبارکس، پتہٕ دِن تِم تختہِ منٛز۔ حسینس دیُت أمۍ حلقس میٖج۔ أمِس ژٔٹی شُمرِ لعین بہہِ ضربہِ سر۔ دپان، امہِ ساتہٕ چھُ پوٚترٕ مول علی مرتضیٰ زار زار ودان۔ تانۍ ترٛووُن۔ اے عباس، ییٚمِس بٲیِس وۄنۍ زِ جان، أمِس بٲیِس کٔرۍ زِ رفاقت میدانِ کربلاہس، برادری واتنٲوۍ زِ اَنٛد۔ یہِ گوٚو۔ دپان ییٚلہِ ودان چھُ بیٚیہِ آز گاش، گاش ییٚلہِ گوس، تان چھِ جناب زینب لتہِ لتہِ ودان۔ دُنیاہَس منٛز چھُنہٕ کٲنٛسہِ کورِ مٲلۍ کورِ ہُنٛد وَدُن کوٚرمُت برداشت۔ مگر علی مرتضیٰ کَتہِ کَرِ ہے جناب زینبُن وَدُن برداشت؟ دَپان بیٚیہِ مُژرایم چشمہٕ۔ آلو دیُتُن، زینب، ژٕ یِکھ نا نزدیٖک؟ ییٚلہِ زینب آیہِ، دوٚپُس، بابا وَن۔ دوٚپنَس، کوٗر، یِمَن نَرٮ۪ن ہُنٛد بدن ترٛاو ژٕ یَلہٕ۔ ییٚلہِ زینبن نَرٮ۪ن ہُنٛد بدن وَتھ کٔر، کورِ مول چھُ گُلٮ۪ن دِوان میٖج۔ بابا، اگر مےٚ بایَن مارَن، مےٚ کیٛازِ چھُکھ میٖج دِوان؟ دوٚپنَس، کوٗر، بہٕ آسے نہٕ زِندٕ۔ کَمٕے کال چھُ، کَمٕے کال چھُ، ییٚلہِ بٲے مارنَس کَرنَے تَمام، پَتہٕ کَرنَے گوٚب ذلیٖل، پھِرِ وَنَے شاہ پَتہٕ سارٕ۔ نہ آسی عباس زِندٕ، نہ آسی حسین زِندٕ، نہ آسی اکبر زِندٕ۔ ہیٚکو ؤنِتھ، بہٕ چھُس روزدار، بہٕ دِمہٕ نہٕ تۄہہِ تکلیٖف، واللہ، بہٕ دِمہٕ نہٕ تکلیٖف۔ مگر اَسہِ تہِ چھُ کُنہِ ساتہٕ تنگ گوٚمُت۔ تۄہہِ چھُ سٲنۍ حالاتن ہٕنٛز پتہ۔ اَسہِ کوٗتاہ وقت، اَسہِ کوٗتاہ کال ووت علی مرتضیٰ ہَس ودنَس۔ اَز تٔمِس مُشکِل کُجاہَس۔ اَز ودنَس، اَز دِنَس فریاد۔ دَپُس، یا علی، یا علی، چون شبیہ چھُ برونٛٹھ کنہِ، چون شبیہ چھُ برونٛٹھ کنہِ، ولایت رنگان، تِہُنٛد نتیٖجہٕ ہاو اَسہِ جلدی۔ نہ سید اوس تُلان اَتھٕ زٕ ہیوٚر، یا علی، ژٕ چھُکھ مُشکِل کُشا، ژےٚ چھُے حال روشن، یِمو دُشمن عنصرو أسۍ چٲنِس مددس نِش محروٗم کٔرۍ، تِہُنٛد نتیٖجہٕ ہاو جلدی، تِہنٛدۍ خانہٕ کر فنا۔ رفیٖقو بس، بس۔ أنٛدۍ أنٛدۍ چھِ حسنین، أنٛدۍ أنٛدۍ چھِ حسنین، اَکھ اَکھ کٔرِتھ زِ نٮ۪بر۔ أنٛدۍ أنٛدۍ چھِ حسنین، منٛز باگ چھُ علی مرتضیٰ۔ تانۍ آیہِ نزدیٖک، یہِ نہ اولاد نزدیٖک مٲلِس، یہِ ما چھُ مول ہنٛگہٕ منٛگَے گوٚمُت۔ ییٚلہِ نظر کٔرٕکھ سرِ مُبارکَس پٮ۪ٹھ، اَتہِ وُچھُکھ بوٚڑ بارٕ سوٗراخ۔ دَپان سٲری چھِ یَلہٕ کران، کیٛاہ وَدان؟ أمۍ کوٚر رَس رَس تُجہِ نَرِ، بیٚیہِ چھُ اِمام حُسینٕنۍ، بیٚیہِ چھُ جناب زینبٕنۍ۔ تِم چھِنا دۄکھ وَدان، تِمو کوٚرمُت تسبیح۔ ودان سانہِ بابو، اے روزدار اوسُکھ بابو، یُتھ ہٲلۍ خنجران بے دادے سانہِ بابو۔ میانہِ باو۔ وٕنکٮ۪ن چھُ شبیر علی مرتضیٰ سُنٛد برونٛٹھ کنہِ۔ زن چھُ تتھ تابوٗتس أنٛدۍ أنٛدۍ، زن چھُ تتھ سرِ مُبارکس أنٛدۍ أنٛدۍ۔ سانہِ باغو، کٔمۍ سا شیر ٲسِتھ زیر اوٚننکھ سانہِ باغ۔ یہِ کٕہٕنۍ کھنٛجران سانہِ باغ۔ اللہ اکبر۔ خدا قسم چھُ علی مرتضیٰ سُنٛد۔ پرٛٮ۪تھ اولادس تھٲوزِ مٲلۍ سایہِ بحال۔ اے مول راوُن نہ چھُنہٕ سہلٕے۔ بیٚیہِ تہِ جناب زینبس، میانہِ بابو، مےٚ چھُ نا شامُک سفر کَرُن کوٗر وٲے۔ یہِ کٕہٕنۍ کھنٛجران سانہِ باغ۔ دوستو، مرنس چھِ زٕ قٕسم۔ آ بابو، أسۍ ہسا رنٛگ رنٛگ لیلہٕ کروے سانہِ باغ۔ یہِ کٕہٕنۍ۔ سانہِ باغ۔ تۄہہِ کیٛاہ وَنہٕ أمِس اِمام سٕنٛدِس زوارَس؟ تۄہہِ کیٛاہ وَنہٕ؟ کۭتیٛاہ زوار، کۭتیٛاہ دُنٛدٕ دار۔ یہِ گرٛاو کٔرِو اِمام حُسین، سُہ چھُنا یتیٖم گوٚمُت؟ جناب زینب چھُنا یتیٖم گٔمٕژ؟ پنٕنۍ یاد ماجہِ جناب زینبس۔ لۄکچے گوٚمُت ہوٚل۔ اَمہِ وقتہٕ ہیٚچھ جناب زینبن یاد کرٕنۍ۔ لۄکچے کوٗر، بابا، اتھ زخمس بلاے لگوے سانہِ باغ۔ یہِ تُہُنٛد کھنٛجران سانہِ باغ۔ اللہ اکبر۔ سون مرگ فدا جناب زینب یُس تتھ مرگس، جناب زینب یُس تتھ مرگس۔ رفیقو، مرنس چھِ زٕ قٕسم۔ اکھ گوٚو امہِ کھۄتہٕ وَنَے جان گوٚو فدا، زُو پنُن ونٛدے۔ آ بابو، اسہِ ہسا پروتس منٛز واو پیٚیہِ سانہِ باغ۔ اے منظر چھُ رفیقو، جناب کٔرِو، بیٚیہِ چھو امام حسین، یہِ تُہُنٛد کھنٛجران سانہِ باغ۔ مرنس چھِ زٕ قٕسم۔ اکھ مرُن گوٚو گرِ، اکھ مرُن گوٚو گرِ۔ ییٚلہِ یہِ صاحبِ اولاد چھُنا گرِ مران، أمِس چھِ اَمہِ مرنہٕ وِزِ آسان سٲری اولاد بِہِتھ سۄن کھۄر ترٛیش دِوان۔ ترٛیش دِوان، کتھٕ کران، یہِ چھُ ؤصیت کران، مگر بیٛاکھ مرد گوٚو دوٗرِ، گرِ نیٚبرٕ کنہِ۔ ییٚلہِ دوٗرِ چھُنہ کانٛہہ مران، پتہٕ چھِ یہِ مرگٕچ آواز واتان أمِس گرٕ وٲلۍ سُنٛد۔ اتھ گرس کِژھ ژٹہٕ پٮ۪وان۔ ییٚلہِ یہِ آواز وٲژ جناب زینبس گرٕ، رفیق الحسنین چھُ پکان۔ اے جناب زینبُن حال کیٛاہ آسہِ؟ اُمہِ کلثومُن حال کیٛاہ آسہِ؟ رفیقو دوٚپُن، تھپھ تھار پیٚیہِ جناب زینبس۔ او تھپھ تھار پیٚیس۔ کیٛاہ ودان، کیٛاہ ودان جناب زینب؟ یِم زٕ کورِ کیٛاہ ودان؟ ودان سانہِ بابو، یہِ کیٛاہ گوٚو مہربان؟ چٲنۍ اولادے از گٔے یتیٖم۔ جان میون خدا، زُو میون خدا، رفیقو، بہٕ کیٛاہ دِمو؟ بہٕ کیٛاہ دِمو تۄہہِ روزدارن؟ اَمیُک عوض دِیو علی مرتضیٰ، اَمیُک عوض دِیو جناب زہرا۔ ژٕ چھُکھ روزدار۔ بس، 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 صرف دِزِ اَتھِ مال۔ بہٕ چھُس کلام ختم۔ رفیقو، یہِ وصیت ییٚلہِ علی مرتضیٰ علیہ الصلوۃ والسلام کٔر، گوٚو ییٚمہِ دُنیا۔ گوٚو ییٚمہِ دُنیا۔ اَمہِ پتہٕ ووت وقت۔ ایام چھِ نزدیٖک محرمٕکۍ۔ اَمہِ پتہٕ آے 12,000 نامہٕ لیکھنہٕ امام حسینس، سوٗزۍ کوفہٕ۔ یا حسین تہٕ یہِ کوفہٕ۔ دپان امام حسین چھِ یِم خط جمع کران۔ یا حسین، اگر نہٕ ژٕ یِکھ، اَسہِ چھِ چٲنۍ ضروٗرت، أسۍ کَرَے پگاہ دعویٰ بٔڑِ بابس رسول خۄدایَس۔ ژٕ چھُکھ جناب زہرا سُنٛد جانِ جگر، نواسہٕ رسول۔ مگر ییٚلہِ سٲری خط گٔے جمع، دپان، تنہا بیوٗٹھ مظلوٗمِ کربلا۔ سُہ اوس زانان، یِم چھِنہٕ دعوت کینٛہہ، یہِ چھُ دھوکہٕ۔ دپان، ییٚلہِ تنہا بیوٗٹھ، جناب زینب ٲس سُہ بیٚنہِ، یہِ ٲس أکِس رَژھِ تہِ امام حسینُن دوٗر روزُن زران۔ ییٚلہِ امام حسین بیوٗٹھ تنہا خیمس منٛز، دوستدار ودان پانے۔ یہِ ٲس سۄ بیٚنہِ، یُس نہٕ زران اوس امام حسینُن أکِس رَژھِ پانس نِش دوٗر روزُن۔ ییٚلہِ حسین بیوٗٹھ خیمس منٛز، یہِ چھِ یِم دعوت پران۔ مگر کِتھ پٲٹھۍ تہِ پران؟ جناب زینبس برونٛہہ کنہِ ہیٚکہِ نہٕ یِم خط پٔرِتھ کینٛہہ، کیٛازِ؟ دوٚپُن، خبر جناب زینبس ما گژھِ۔ ییٚلہِ تنہا بیوٗٹھ، کیٛاہ اوس کران؟ بس رفیقو تٔمۍ سۭتۍ تٔمِس تہٕ امام حسین بادشاہ بانو اوس تِمن خطن کُن وُچھان تہٕ زار زار ودان، امام حسین۔ آے امام حسین مظلوم پانا۔ اوس تِمن خطن کُن وُچھان تہٕ زار زار ودان، امام حسین۔ اکھ اکھ کتھ پران، مظلومِ کربلا زار زار ودان، زار زار ودان۔ اللہ اکبر۔ دپان تابٕے کوٚر جناب زینب۔ ییٚلہِ یژھ کالا گوٚو، جناب زینب آیہِ پننہِ خیمہٕ منٛز نیٖرِتھ، یہِ گٔے اتھ خیمس منٛز، یتھ منٛز جناب حسین اوس۔ ییٚلہِ اتھ خیمس پردٕ تھوٚد تُلُن، نظر کٔرٕن پننِس بٲیِس امام حسینس، امام حسین وُچھُن یوٗتاہ ودان، دپان سٲری کھَتھ ٲسۍ برنہٕ آمٕتۍ۔ رفیق ییٚلہِ نظر کٔرٕن، آو دوٚپُن، پاکھا ژھٕٹُن۔ دوٚپنس، ژٕ کیازِ ودان چھُکھ؟ بایو، مےٚ ہسا چٲنۍ ودنن جگر ژوٚٹنومُت۔ اے بایا، ژٕ کیازِ چھُکھ ودان؟ ژٕ کیازِ چھُکھ ودان؟ مےٚ وَن۔ رفیقو، یہِ چھُ سُہ کوٗر، ییٚلہِ علی مرتضیٰ ییٚمہِ دُنیا گوٚو، سُہ تہِ گوٚو جناب زینبس کُن وُچھان وُچھان۔ اَمہِ ساتہٕ چھُ حسین وُچھان جناب زینبس۔ کیٛاہ ووٚننس؟ دوٚپنس، بیٚنہِ بیٚنہِ، مےٚ پنُن لگان چھُم نہٕ بیٚنہِ بیٚنہِ، مےٚ یی چھُم پھیران، ژےٚ کرنَے حیران۔